نمسکار، بہٕ مہراج چھَس ڈالی تِکو آرول۔ بہٕ کَرٕ آز ماتا لالیشوری لل دٮ۪دِ ہُنٛد اکھ واکھ نِمہٕ بہٕ تَمیُک وٮ۪ژھنَے، کوٗشِش کَرٕ بہٕ تَمِچ وٮ۪ژھنَے کَرنٕچ۔ لل دٮ۪د چھےٚ سۄ گۄڈٕنِچ کٲشِر خاتوٗن، ییٚمۍ سرکٲرۍ تہٕ دربٲرۍ زبان مٔشرٲوِتھ پننٮ۪ن أنٛدرِمٮ۪ن روحٲنی احساساتن، جذباتن تہٕ تجرُبن پننہِ ماجہِ زیوِ منٛز باوتھ دِژ۔ تٔمۍ یِم پننہِ شٲعری منٛز یا ونو پننٮ۪ن واکھن منٛز اصطلاح، ترکیبہٕ، تشبیہ، محاورٕ تہٕ علامژ ورتاوِ، تِم کرِ تٔمۍ پننہِ کٲشرِ زبٲنۍ منٛز تہٕ پننِس تخیلی دُنیاہس منٛز، یعنی اِمیجنیٹِو ورلڈس منٛز دِتُن اکھ تیُتھ تخلیقی قوت، تخلیقی پرواز زِ پرٛٮ۪تھ کُنہِ استعارس، پرٛٮ۪تھ کُنہِ علامژ پتہٕ کنہِ چھُ اکھ تیُتھ دُنیا یُس مُختٔلِف تجرُبن ہُنٛد آکار تہٕ انہار برٛونٛہہ کُن انان چھُ۔ مثلاً، تسُنٛد اکھ مشہوٗر واکھ چھُ، "ہچوِ ہٲرنجہِ پیٚژوٕے کان گوم، ابکھ چھان پیوم یتھ رازدانے۔ منٛزباگ بازرس قُلفہٕ روٚس وان گوم، تیٖرتھٕ روٚس پان گوم، کُس مالہِ زانے۔" ہچوِ ہٲرنجہِ پیٚژوٕے کان گوم، ابکھ چھان پیوم یتھ رازدانے۔ منٛزباگ بازرس قُلفہٕ روٚس وان گوم، تیٖرتھٕ روٚس پان گوم، کُس مالہِ زانے۔ تیٖرتھٕ روٚس پان گوم، کُس مالہِ زانے۔ اتھ واکس منٛز چھِ ہچِو ہٲرنز، ابکھ چھان، رازدٲنۍ، بازر، قُلفہٕ روٚس وان گژھُن تہٕ تیٖرتھٕ روٚس پان گژھُن۔ یِم تِتھۍ استعارتی علامتی ورتاو، یِمن شٲعری ہٕنٛدِس دُنیاہس منٛز أکِس عظیٖم تخلیٖق کار سٕنٛدۍ شعر زبٲنۍ، یتھ منٛز تخلیٖقی قوت تہِ چھِ تہٕ یتھ تخلیٖقی قوتس منٛز تجرُبن ہُنٛد اکھ تیُتھ دُنیا بٔسِتھ چھُ، یتھ منٛز پرن وول یا بوزن وول دیٖدٕ مان مُختٔلِف تجرُبن ہُنٛد ڈرامہ برونٛٹھ کنہِ وُچھان چھُ۔ ہٲرن چھِ آسان، یعنی تیٖر کمان یتھ أسۍ ونان چھِ۔ دپان، مےٚ سا گوٚو ششتٕروِ ہٲرنزِ یا ششتٕروِس یُس کمان چھِ آسان، اتھ ششتٕروِس کمانس بنیوو مےٚ ہنگہٕ منگہٕ ہچِو۔ أنۍ ترٲو ہچِو صوٗرت تہٕ اتھ منٛز یُس الماسُک کان چھُ آسان، یہِ بنیوو پیٚژِو، یعنی گاسُک۔ یہِ چھُ اکھ تیُتھ اظہار، یعنی تیٖر تہٕ کمان انسانس زندگی ہُنٛد اکھ تیُتھ تجرُبہٕ عطا کران چھُ، یتھ منٛز انسان زینان چھُ۔ مگر ییٚمہِ ساتہٕ یہِ ہچِو بنیومُت کمان تہٕ کان بنیومُت، یعنی تیٖر بنیو پیٚژِو، تہٕ تجرُبہٕ چھُ آن سپاٹ فیل گژھان۔ تہٕ پتہٕ یۄس یہِ رازدٲنۍ بناوان چھِ، پنٕنۍ رازدٲنۍ، سۄ بٔڑ عمارت، پتہٕ یۄس یہِ رازدٲنۍ بناوان چھِ، مگر اتھ رازدانہِ ییٚلہِ مُکمل گژھان چھِ، امیُک کٕن یُس آسان چھُ، سُہ چھُ آسان اَڈٕ گٔرۍ، مَڈٕ گٔرۍ یا ابکھ انزان انہیٚچھر چھانو کھولمُت، بنوومُت۔ یہِ رازدٲنۍ چھِ گژھان بیکار تَمی ساتہٕ، کیازِ امیُک کٕن چھُ آسان انزان چھانو کھولمُت۔ تہٕ باغس منٛز، تہٕ منٛزٕ باغ بازرس قُلفہٕ روٚس وان گژھُن چھُ تیُتھُے تجرُبہٕ، ییٚلہِ سٲری لوٗکھ بازرس منٛز آسان، کھُلہٕ بازرس منٛز آسان، نژان، درۄکان تہٕ پھیران۔ اتھ منٛز آسہِ اکھ منٛزٕ باغ بازرس وان، یتھ نہٕ قُلفٕے دِتھ آسہِ، تہٕ ییٚمِس تہِ خۄش گژھِ، سُہ اژِ اتھ دُکانس، تہٕ ییٚمِس تہِ خۄش گژھِ، سُہ لوٗٹہِ اتھ دُکانس، تہٕ ییٚمِس تہِ خۄش گژھِ، سُہ نِیہِ ژوٗرِ مال اتھ دُکانس منٛز۔ تہٕ پتہٕ تیٖرتھٕ روٚس پان گوم، کُس مالہِ زانہِ۔ یعنی، تیٖرتھ گوٚو، یَتھ وَنان چھِ استھاپن۔ مےٚ سا یَتھ استھاپنَس پٮ۪ٹھ مےٚ گژھُن اوس، یَتھ مُقامَس پٮ۪ٹھ مےٚ واتُن اوس، یَتھ جایہِ مےٚ روحٲنی مُقامَس پٮ۪ٹھ واتُن اوس، بہٕ ہیٚچِس نہٕ تور وٲتِتھ۔ بہٕ پیٚیَس وَتی۔ مےٚ ہیوٚک نہٕ سُہ منزِل پرٛٲرِتھ کِہیٖنۍ۔ گوٚو، اَتھ منٛز چھِ بظٲہِر ژوروَے مِثالَن منٛز ژور تجرُبہٕ یا وَنو ژور چھبی، ژور اِمیجِز، یِمَن بظٲہِر اَکھ معنی چھُ تہٕ ببٲکِن بیٛاکھ معنی چھُ۔ بظٲہِر چھُ یِہوٚے یُس مےٚ ووٚن، ببٲکِن چھُ یہِ معنی زِ یُس أمِس پَنُن روحٲنی دُنیا چھُ، تعمیٖر کوٚر أمۍ سورُے روحٲنی دُنیا، یَتھ یہِ وَنان چھِ پننِس وجوٗدَس، مےٚ سا بنایو یہِ عمارت، پَنُن وجوٗد بنایوم، سٲری وٲنٛسہِ، سٲرسٕے وٲنٛسہِ پَنُن وجوٗد شوٗرُم تہٕ اَتھ میٲنِس وجوٗدَس یُس چھان پیوٚو، یُس گۄر پیوٚو، سُہ پیوٚو انزان۔ مےٚ ہسا ہیوٚک نہٕ انزان گۄرٕ سٕنٛدِ سۭتۍ سُہ منزِل تہٕ سُہ مقصد پرٛٲوِتھ، ییٚمیُک مےٚ تلاش اوس، ییٚمیُک مےٚ جُستُجوٗ اوس۔ تیٚلہِ چھُ باسان، یعنی للہِ چھُ گژھان اکھ افسوس۔ تہٕ اتھ واکھس چھُ امی افسوسُک اکھ وٮ۪داکھ دِوان۔ تہٕ لل چھِ یِہوٚے تجرُبہٕ پرن والٮ۪ن برونٛہہ کُن تِتھے کٔنۍ واتناوان زِ أمِس برونٛہہ کنہِ چھُ آسان اکھ ڈرامہ، تہٕ اتھ ڈراماہس منٛز چھِ کردار آسان۔ تِم کردار چھِ اتھ ڈراماہس منٛز ڈرامہ گِنٛدان، تہٕ پتہٕ پرن وول دیٖدمان یہِ أچھو برونٛہہ کنہِ ڈرامہ وٕچھان۔ تہٕ یِہے چھِ شٲعری ہٕنٛز خوٗبصوٗرتی تہٕ شٲعری ہٕنٛز عظمت۔ ییٚلہِ أکِس شعرس منٛز تجرُبہٕ بنہِ تہٕ تتھ تجرُبس منٛز گژھِ اکھ ڈراماہُک آکار پٲدٕ، اکھ ڈراماہُک انہار پٲدٕ، یتھ منٛز کردار تہِ آسن، یتھ منٛز پلاٹ تہِ آسہِ، یتھ منٛز منظر تہِ آسہِ۔ للہِ ہٕنٛدِس اتھ واکس منٛز چھُ اکھ ڈرامہ، ڈراماہس منٛز چھُ اکھ کردار، اتھ منٛز چھُ منظر، تہٕ پرن وول چھُ سورُے وٕچھان پننیو أچھو دیٖدمان۔ یِہے چھِ شٲعری ہٕنٛز، بجہِ شٲعری ہٕنٛز خوٗبصوٗرتی۔ تمہِ پتہٕ چھُ بیٛاکھ اہم، یُس اتھ منٛز شاعرانہٕ حساب چھُ للہِ ہُنٛد، لل دٮ۪دِ ہُنٛد۔ یہِ چھُ کران ٹرانسپورٹ انسانس۔ یعنی شٲعری گٔے بٔڑ شٲعری سۄے، یۄس پرن وٲلِس تہٕ دُنیاہس منٛز، تتھ دُنیاہس منٛز واتناوِ، یتھ دُنیاہس منٛز شٲعرن سُہ تجرُبہٕ ووٚنمُت آسہِ، یا یُس یتھ دُنیاہس منٛز شٲعر بذاتِ خۄد پانہٕ ووتمُت آسہِ۔ تہٕ یہِ اکھ واکھ چھُ اسہِ پرن وٲلِس یا بوزن وٲلِس تِم الگ الگ ژورن چھبین ہٕنٛدِ وسادت، چھبین ہٕنٛدِ ذٔریعہٕ، یُس زن اِمیجِنیٹِو ورلڈ چھُ أچھن برونٛہہ کُن انان۔ تِمو ذٔریعو چھُ یہِ ژورو تجرُبن ہُنٛد انہار وٕچھان، آکار وٕچھان۔ مگر پتہٕ چھُ یہِ کُل پٲٹھۍ اکھ تجرُبہٕ بنان۔ سُہ گوٚو، یہِ چھُ اکھ سٲلِک، سُہ روحٲنی منزل پرٛاون وول یا تلاش کرن وول شخص، ییٚمِس زن باسان چھُ، مےٚ ہسا اوس پنُن منزل پرٛاوُن، کیازِ مےٚ ہیوٚک نہٕ سُہ منزل پرٛٲوِتھ، مےٚ یُس پنُن گۄر اوس، پنٕنۍ ذِکِر ٲس، یُس مےٚ پنُن وجوٗد اوس، تتھ پیوٚو اَڑہیٚچھر چھان، انزان چھان، انزان گۄر۔ ییٚمۍ نہٕ مےٚ سۄ تربیت کٔر، یۄس مےٚ پننِس مقامس واتناوِ ہے۔ لہذا کیٛاہ چھُ؟ لہذا چھُ للہِ امیُک افسوس، تہٕ اتھ افسوسس چھِ وٮ۪داکھ دِوان لل أکِس خوٗبصوٗرت شعر اظہارس منٛز۔ نمسکار۔